نحمده ونصلي نحمده على ونصلي على رسوله رسوله الكريم. الكريم. أما بعد، أما بعد، أعوذ أعوذ بالله من بالله من الشيطان الشيطان الرجيم. الرجيم. بسم الله بسم الله الرحمن الرحمن الرحيم. الرحيم. عن أبي عن أبي هريرة رضي هريرة الله رضي تعالى الله عنه تعالى عنه قال: قال قال رسول قال الله رسول صلى الله الله صلى عليه الله وسلم: عليه وسلم: إن الله إن الله تعالى طيب تعالى لا طيب يقبل لا إلا يقبل إلا طيبا، طيبا، وإن الله وإن أمر الله أمر المؤمنين بما المؤمنين بما أمر به أمر به المرسلين. المرسلين. فقال فقال تعالى: تعالى: يا يا أيها الرسل أيها كلوا الرسل من كلوا من الطيبات الطيبات واعملوا واعملوا الصالحات. الصالحات. وقال وقال تعالى: تعالى: يا يا أيها أيها الذين الذين آمنوا كلوا آمنوا من كلوا من الطيبات ما الطيبات ما رزقناكم. رزقناكم. ثم ثم ذكر ذكر الرجل يطيل الرجل السفر يطيل السفر عسى عسى أقبر أقبر يمد يمد يديه إلى يديه إلى السماء: السماء: يا رب يا رب يا رب، يا رب، ومطعمه ومطعمه حرام، حرام، ومشربه ومشربه حرام، حرام، وملبسه وملبسه حرام، حرام، وغزي وغزي بالحرام، بالحرام، فأنى فأنى يستجاب له؟ يستجاب له. رواه مسلم. رواه مسلم. أبو هريرة أبو رضي الله عنه هريرة رضي روايت الله عنه كران روايت كران زفر زفر محمد رسول محمد الله رسول صلى الله الله صلى عليه الله وسلم: عليه وسلم: بشك اللہ بشك تعالی اللہ پاک تعالی او پاک سچن او پاک سچن چیز ورے پاک چیز کہ تہ ورے کہ قبول تہ کران، قبول کران، اور اللہ اور تعالی اللہ چھ ایمان تعالی چھ والن ایمان سوئی والن حکم سوئی حکم کران کران یس پانی یس پانی مرسلین پٹھ مرسلین کران پٹھ چھ کران چھ یعنی یعنی پیغمبرن پیغمبرن پٹھ. پٹھ اللہ تعالی چھ اللہ تعالی چھ فرماوان: اے فرماوان: اے پیغمبرو، پیغمبرو، کھیو کھیو پاکیزہ چیزو پاکیزہ اندر چیزو اور اندر بے اور کریو بے رز کریو عملہ. رز عملہ. اور اللہ اور تعالی چھ اللہ تعالی چھ فرماوان: فرماوان: اے اے لکو، لکو، یمو ایمان یمو اون ایمان مچھ اون تم مچھ کھین تم سانیو کھین عطا سانیو کردہ عطا کردہ پاکیزہ چیزو پاکیزہ اندر. چیزو اندر. امہ پتہ چھ حضرت امہ پاک پتہ صلی چھ اللہ علیہ حضرت وسلم پاک ایک صلی اللہ شخص علیہ سن وسلم ایک ذکر شخص سن کران، ذکر کران، یس اک طویل سفر طے کری چھ آسان طویل سفر آمت، طے کری آمت، امس چھ آسان امس گرد و چھ غبار گرد و کھوتمت. غبار کھوتمت. باسان چھ چھس باسان نخ چھس نخ ریگستانی ریگستانی سفر سفر اتھ دورس منز اتھ چھس دورس گومت منز حج گومت کرن حج کرن خاطر. خاطر. پتہ پنہ پتہ ییلہ پنہ پنہ پنس منزلس پیٹھ منزلس پیٹھ واتان چھ، واتان چھ، پتہ چھ پنہ پتہ چھ اتھ پنہ اتھ آسمانس کن دعا آسمانس کن کرنہ دعا خاطر کرنہ تلان. خاطر تلان. پتہ چھ پنس پتہ چھ ربس پنہ نعت ربس دیوان: نعت دیوان: یا رب یا رب یا رب. یا رب. مگر مسئلہ مگر چھ مسئلہ چھ یہ: یس ایم کھیومت یس چھ ایم کھیومت سُہ چھ حرام، سُہ حرام، یس ایم چومت یس چھ ایم سُہ چھ چومت چھ حرام، سُہ چھ حرام، یس أمس یس لباس ایم لٲگِتھ لباس سُہ تہِ چھ لٲگِتھ سُہ حرام، تہِ چھ حرام، اُہُنٛد جسم اُہُنٛد چھ جسم حرامس چھ حرامس پلیومت، اُہُنٛد پلیومت، دُعا کِتھ اُہُنٛد پٲٹھۍ دُعا گژھِ کِتھ پٲٹھۍ قبوٗل؟ گژھِ قبوٗل؟ یا تھٲیزیو یا تھٲیزیو مسلمانو مسلمانو یِمو متعلق اَسہِ یِمو فرمو متعلق اَسہِ محمد فرمو رسول محمد اللہ رسول صلی اللہ اللہ صلی علیہ اللہ وسلمو وسلمو زی ہُنٛد دُعا زی چھُ ہُنٛد دُعا قبوٗل چھُ قبوٗل گژھان، گژھان، تِمو منٛز چھُ تِمو اکھ منٛز چھُ اکھ مُسافِر مُسافِر یعنی یعنی مُسافِر سٕنٛز مُسافِر دُعا سٕنٛز چھِ دُعا جلدی چھِ قبوٗل جلدی قبوٗل گژھان. گژھان. مگر یہِ مگر شخص یہِ تہِ چھُ شخص اکھ تہِ چھُ اکھ مسافِر، مُسافِر، یہِ تہِ چھُ اکھ یہِ تہِ چھُ اکھ یہِ تہِ یہِ چھُ مگر یہِ شخص مگر تہِ یہِ چھُ شخص اکھ تہِ چھُ اکھ مُسافِر، مُسافِر، یہِ تہِ چھُ سفرس یہِ تہِ اندر. سفرس اندر. پتہٕ چھُ یہِ شخص پتہٕ چھُ دُعا یہِ شخص دُعا منگان، منگان. مگر فرمو مگر محمد فرمو رسول محمد اللہ رسول صلی اللہ اللہ صلی علیہ اللہ علیہ وسلمو وسلمو یُس أمۍ غذا یُس أمۍ کھیوٚمُت غذا سُہ تہِ کھیوٚمُت سُہ حرام، تہِ حرام، یُس أمۍ یُس چیوٚمُت أمۍ چھُ سُہ تہِ چیوٚمُت سُہ حرام، تہِ حرام، یُس أمِس یُس لباس أمۍ لٲگِتھ لباس سُہ تہِ لٲگِتھ سُہ حرام، تہِ حرام، اُہُنٛد جسم اُہُنٛد چھُ جسم حرامس چھُ حرامس پلیومُت، اُہُنٛد پلیومُت، دُعا اُہُنٛد کِتھ دُعا پٲٹھۍ کِتھ گژھِ پٲٹھۍ گژھِ قبوٗل؟ قبوٗل؟ لہٰذا اے لہٰذا اے مسلمانو، مسلمانو، اسہِ پزِ حلال اسہِ پزِ کماوُن حلال تہٕ حرام کماوُن تہٕ نِش حرام بچُن. نِش بچُن. واریاہ لُکھ چھِ واریاہ لُکھ شِکایت چھِ کران شِکایت زِ کران سٲنۍ زِ دُعا سٲنۍ چھِنہٕ دُعا قبوٗل چھِنہٕ قبوٗل گژھان، گژھان، امیُک امیُک بوٚڑ بوٚڑ بار بار وجہ وجہ چھِ چھِ یِہوے یِہوے زِ زِ أسۍ أسۍ چھِنہٕ چھِنہٕ حرام حرام نِش نِش بچان. بچان. لہٰذا اسہِ لہٰذا پزِ اسہِ حرام پزِ نِش حرام بچُن نِش تہٕ بچُن تہٕ حلالس حلالس پٮ۪ٹھ پٮ۪ٹھ پنُن پنُن گُزر گُزر بسر بسر کرُن. کرُن. اگر سُہ کمٕے اگر تہِ سُہ آسہِ کمٕے تہِ آسہِ اللہ تعالیٰ اللہ دِیِن تعالیٰ اسہِ دِیِن حلال اسہِ حلال کماونُک تہٕ کماونُک حرام تہٕ نِش حرام بچنُک نِش بچنُک توفیٖق. توفیٖق. آمیٖن. آمیٖن. وآخر وآخر دعوانا دعوانا ان ان الحمد الحمد للہ للہ رب رب العالمین. العالمین.